یہِ نہٕ بیڈ کینٛہہ، پرٛارِ بیٚیہِ 10 دۄہ، ہا؟ ہۄتھ ٹَپَس منٛز نِمو تیٚلہِ ہاکہٕ سیر کٔڑِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ پہلے میں اپنی فیملی کے لیے پیاز کے پکوڑے بناؤں گی اور اس کے بعد کھیتی میں بھی جانا ہے، وہاں پہ کیا کام کرنا ہے، آپ لوگ ویڈیو پہ بنے رہنا۔ چینل پہ نئی ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ وۄنۍ ترٛٲے مےٚ یَتھ منٛز گۄڈٕ باٹہِ منٛز گَنٛڈٕ، یِم چھِ مےٚ نِکرٲیِتھ تھٲمٕتۍ اَصٕل پٲٹھۍ چھٔلِتھ چھٔکِتھ۔ اَتھ منٛز ترٛوو مےٚ نُن چمچہٕ اَکھ زٕ، بیٚیہِ ترٛوومَس مےٚ زیٖرِ پھٔلۍ 8-10، تھوڑا سا فُڈ کَلَر، یہِ چھُ یَلو کَلَر۔ تَمہِ پَتہٕ چھِ اَتھ منٛز بیسَن ترٛاوٕنۍ۔ اس کے بعد ہر ایک چیز اچھے سے ملا کے تھوڑا سا ریسٹ میں ہمیں رکھنا ہے اسے۔ یہِ گژھِ یُن اَصٕل پٲٹھۍ جُراونہٕ۔ تَمہِ پَتہٕ چھِ اَتھ پَکوڈ واریاہ اَصٕل بَنان، اگر اَتھ ریسٹ تہِ میلہِ، بیٚیہِ یی اَصٕل پٲٹھۍ جُراونہٕ۔ نوٗن ترٛٲوزیو نہٕ زیادٕ کینٛہہ، نوٗن ترٛٲوزیو کَمٕے، کیٛازِ بیسَن چھُ آلریڈی آسان نُنہٕ دارٕے۔ پہلے چائے کے لیے پیاز کے پکوڑے بناؤں گی اور اس کے بعد کھیتی میں بھی کچھ کام ہے، وہاں سے کچھ سبزی لے کے آنی ہے۔ وہ آپ لوگوں کو اینڈ میں پتہ چلے گا میں کھیتی میں کیوں جا رہی ہوں، کس لیے، وہاں پہ کرنا کیا ہے۔ اب میں نے پیاز کو اچھے سے مکس کر کے سائیڈ میں رکھا ہے۔ جب تک تیل گرم ہو جائے گا تب تک اسے ریسٹ بھی ملے گا۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ تیٖل تہِ اَصٕل گرم۔ وۄنۍ چھِ اَتھ منٛز ترٛاوٕنۍ یِم۔ پننہِ حساب بَنٲیِو تُہۍ پَکوڈ، کۭتیٛاہ بَنٲیِو، لۄکٕٹۍ بَنٲیِوا، بٔڑۍ بَنٲیِوا، سُہ چھُو تۄہہِ پَنٕنۍ مرضی۔ پَتہٕ چھِ یِم اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ یہ چیزیں ہمیں زیادہ تر مارکیٹ سے ملتے ہیں۔ کوشش کرنا چاہیے ہم ایسے چیزیں اپنے گھر پہ ہی بنائیں۔ گھر کا چیز کوئی بھی ہو، وہ صاف ستھرا ہوتا ہے، ملاوٹ کے بغیر ہوتا ہے۔ نیٚبرِمِس چیٖزَس چھِ ہر کُنہِ مِلاوَٹھ آسان، پَنُن گَرُک چیٖز چھُ آسان مِلاوَٹھ بغٲر۔ اچھے سے دونوں طرف سے فرائی کرنا ہے اور اس کے بعد تیل سے نکالنا ہے۔ سارے پکوڑے میں ایسے ہی فرائی کروں گی۔ اور بہت سارے ویورز مجھے بول رہے تھے، "دیدی، آپ اردو میں بات کرو، ہمیں کشمیری لینگویج سمجھ نہیں آتی۔" مجھے تھوڑا تھوڑا اردو میں بھی بات کرنی پڑتی ہے، کیونکہ ان کو بھی سمجھ آنا چاہیے کہ میں کیا کر رہی ہوں ویڈیو میں، کیا بنا رہی ہوں، کیا نہیں۔ ان کو بھی تھوڑا سا انڈرسٹینڈ ہو کہ میں آخر کر کیا رہی ہوں۔ وۄنۍ گٔے اَصٕل پٲٹھۍ پیاز پکوڈ اَصٕل پٲٹھۍ تیار۔ وۄنۍ آسیو تۄہہِ تہِ باسان یِمَن کوٗتاہ اَصٕل کَلَر آو، یِم کۭتیٛاہ کرٛسپی بَنیٛاے۔ شُکُر اللہ تعالیٰ ہَس کُن، گۄڈٕ چٮ۪مو أسۍ نُن چاے، تَمہِ پَتہٕ چھُ اَسہِ وارِ منٛز تہِ گژھُن۔ تُہۍ کٔرۍزیو اَمہِ ریسِپی خٲطرٕ پَنٕنۍ پَنٕنۍ گَرِ ضروٗر ٹرٛاے۔ یہِ چھُ واریاہ ایٖزی بَناوٕنۍ۔ وۄنۍ چے اَسہِ چاے تہِ، وۄنۍ آے أسۍ وارِ منٛز۔ تُہۍ وٕچھِو ماشاء اللہ وارِ منٛز کوٗتاہ سبزار چھُ روٗدٕ سۭتۍ پھیوٗرمُت۔ اَسہِ چھِ ییٚتہِ ٹماٹر تُلٕنۍ۔ یِم ٹماٹر ٲسۍ اَسہِ تُلمٕتۍ، یِمَن ٲس رَب تہِ لاریمٕژ، کیٛازِ روٗد اوس واریاہ پیوٚمُت، أڑۍ چھِ خراب گٔمٕتۍ۔ وۄنۍ پیٚیہِ یِم چھَلٕنۍ۔ اَتھ پیوٚو دۄدُر الگ کَڑُن، خراب یُس اَتھ منٛز چھُ اوسمُت، سُہ پیوٚو اَسہِ سایڈَس کُن کَڑُن۔ یُس صاف صاف اوس، تِم تھٲے اَسہِ یَتھ ٹھیلَس پٮ۪ٹھ چھٔلِتھ، یِم بَرو أسۍ ٹَپَس منٛز، یِم نِمو أسۍ گَرٕ، یِم وۄزلَن پَتہٕ پانَے گَرِ، کیٛازِ روٗدٕ سۭتۍ گوٚو یِمَن ٹماٹرَن نۄقصان، یِم لارے زٔمیٖنَس پٮ۪ٹھ۔ یِمَن ٲسۍ ٹماٹر ؤتھمٕتۍ۔ ماشاء اللہ، تُہۍ وٕچھِو ٹماٹر کۭتیٛاہ اَصٕل ٲسۍ، یِم گٔے أڑۍ خراب تہٕ أڑۍ چھِ اَصٕل۔ وۄنۍ شُکُر خۄدایَس کُن اَتھ منٛز تہِ۔ یِم مۄکلٲے اَسہِ چھٔلِتھ، تھاوو یِم ٹَپَس منٛز بٔرِتھ، تَمہِ پَتہٕ وٕچھو وارِ منٛز بیٚیہِ کیٛاہ چھُ کَرُن۔ وۄنۍ تھٲے اَسہِ یَپٲرۍ کِنۍ یِم ٹَپَس منٛز بٔرِتھ، بیٚیہِ چھِ کینٛہہ صاف صاف ٹماٹر ہۄتھ باٹہِ منٛز، یِم تہِ تھاوو سایڈَس کُن۔ مٔمی ٲس وَنان، "یہِ ہاکھ نِمو گَرٕ، اَتھ بَرو آنچار۔ وٕنکیٚنَس چھُ روٗد پیوٚمُت، اَتھ وۄتھِ رَب، اس لیے نِمو أسۍ صُبحَس، وٕنکیٚنَس نِمو نہٕ کینٛہہ۔" دوٚپُن، "اَتھ وۄتھِ رَب۔" یَپٲرۍ چھِ اَسہِ یِمَن مُجَن ژوٗر تہِ کوٚرمُت، گاسہٕ تہِ کوٚڑمُت۔ وۄنۍ مۄکلٲے اَسہِ یِم ٹماٹر تہِ اَصٕل پٲٹھۍ چھٔلِتھ۔ وۄنۍ تھٲے اَسہِ یِمَن باٹہِ منٛز تہٕ بیٚیہِ تھٲے یَتھ منٛز ٹَپَس منٛز، یِم چھِ صاف تہٕ پاک ٹَپھ۔ وۄنۍ چھِ اَسہِ وارِ منٛز باقیَن جایَن، یِمَن مُجَن چھِ اَسہِ ژوٗر تہِ کوٚرمُت، گاسہٕ تہِ کوٚڑمُت، میٚژ تہِ کھٲجمٕژ۔ ہُپٲرۍ چھِ رَنٛدٕ اَکھ زٕ یِتھَے پٲٹھۍ، تِمَن تہِ کَڑو أسۍ یِتھَے پٲٹھۍ گاسہٕ، پَتہٕ کَروکھ ژوٗر، پَتہٕ وٕچھو ماشاء اللہ یِمَن کۭژاہ مُجہِ بَنَن پَتہٕ۔ پاپہٕ چھُ ہُپٲرۍ کِنۍ دانہِ وَل تہِ کَڑان۔ تَتٮ۪تھ تہِ آسہِ پاپَن ژھۄٹھ ترٛوومُت پَتھر، سُہ تہِ آسہِ مےٚ پَتہٕ تھوٚد تُلُن۔ گۄڈٕ کَڑو أسۍ یَپٲرۍ کِنۍ یَتھ مُجَن گاسہٕ، تَمہِ پَتہٕ وٕچھو بیٚیہِ کیٛاہ آسہِ کَرُن۔ یِمَن چھُنہٕ زیادٕ گاسہٕ آمُت، یہِ چھُ معموٗلی گاسہٕ آمُت یِمَن، یہِ چھُ آمُت روٗد سۭتۍ۔ وۄنۍ کَڑوکھ یہِ نٮ۪بَر، بَس کَمسٕے چھُ کَڑُن، تَمہِ پَتہٕ کَرو أسۍ یِمَن صُبحَس ژوٗر، چھَکو کھاد واد، پَتہٕ وٕچھو پَتہٕ کۭژاہ مُجہِ گژھن یِم اَصٕل۔ اگر نہٕ کُنہِ تہِ سبزی گاسہٕ یی کَڑنہٕ کینٛہہ، تیٚلہِ چھِنہٕ تَتھ فصل وۄتھان کینٛہہ۔ گاسہٕ چھُ واریاہ بوٚڑ گژھان، یُس یہِ فصل چھُ آسان، سُہ چھُ گاسَس تَل رَٹان، اَتھ چھُنہٕ بَنان کِہیٖنۍ۔ اس لیے گژھِ کوٗشِش کَرٕنۍ ہر کُنہِ فصلَس منٛز گاسہٕ کَڑنَس، پَتہٕ وٕچھِو تُہۍ فصل کۭژاہ اَصٕل چھُ گژھان۔ شُکُر اللہ تعالیٰ ہَس کُن، روٗد تہِ پیوٚو واریاہ، وٕنہِ تہِ اوس روٗد پٮ۪وان، نِکۍ نِکۍ پھیرۍ ٲسۍ پٮ۪وان، توتہِ آیہِ أسۍ وارِ منٛز، کٲم ٲس وارِ منٛز، تَوَے چھِ یہِ رَب ہِش وۄتھان، اَتھَن چھِ یہِ رَب لاران، وٕنیُک تامَتھ اوس روٗد پٮ۪وان۔ وۄنۍ نیرو أسۍ گَرٕ، بیٚیہِ وولُن نیُک نیُک روٗد، بیٚیہِ آسہِ وارِ منٛز تھوڑا بہت کٲم کَرٕنۍ کینٛہہ، زیادٕ چھَنہٕ روٗد پٮ۪وان کینٛہہ، معموٗلی چھُ پٮ۪وان۔ تو پَتہٕ مۄکلاوو أسۍ یہِ گۄڈٕ یہِ کامہِ ہنا سٲرٕے تہٕ تَمہِ پَتہٕ نیرو أسۍ وارٕ کارٕ گَرٕ تہِ۔ وۄنۍ چھِ یِمَن أکِس دۄن بیرَن گاسہٕ کَڑُن، یہِ تہِ مۄکلاوو، تَمہِ پَتہٕ چھُ گَرٕ تہِ نیرُن۔ وۄنۍ کٔڑ پاپَن یَپٲرۍ کِنۍ دانہِ وَل تہِ، أمۍ کٔرۍ دانہِ وَل کِلوٗ زٕ ژور، کَس تام ٲسٕس ضوٚرَتھ۔ تہٕ وۄنۍ مۄکلٲے أمۍ تہِ کٔڑِتھ، أمۍ تہِ چھُ یہِ پَتھر أمۍ جایہِ یہِ ژھۄٹھ ترٛوومُت، یہِ تُلہٕ بہٕ یہِ ژھۄٹھ وۄٹھ اَصٕل پٲٹھۍ سورُے تھوٚد۔ وارِ منٛز یُس تہِ فصل یی کَڑنہٕ، پَتہٕ اگر ژھۄٹھ آسہِ أمۍ جایہِ پَتھر، سُہ گژھِ سۭتۍ سۭتۍ تھوٚد تُلُن۔ اَتھ اگر روٗد پیٚیہِ پٮ۪ٹھ، پَتہٕ چھِ اَتھ یہِ خراب گژھان، پَتہٕ چھِ اَتھ مُشُک یِوان۔ اس لیے گژھِ کوٗشِش کَرٕنۍ جلدی جلدی ژھۄٹھ تھوٚد تُلُن، سایڈَس کُن تھاوُن۔ یُس نہٕ جاے آسہِ ضوٚرَتھ آسہِ کینٛہہ، تٔتی گژھِ یہِ ژھۄٹھ تھاوُن۔ وۄنۍ تُلہٕ بہٕ سورُے ژھۄٹھ ییٚمہِ جایہِ اَصٕل پٲٹھۍ وار، تَمہِ پَتہٕ نیرو أسۍ تہِ پَتہٕ گَرٕ۔ وۄنۍ نی اَسہِ فی الحال ٹماٹر ییٚتِس تُلِتھ، بیٚیہِ کوٚڑ اَسہِ اَتہِ مُجَن گاسہٕ، بیٚیہِ نی پاپَن دانہِ وَل کٔڑِتھ۔ فی الحال کوٚڑ اَسہِ وارِ منٛز آز یُتُے۔ بیٚیہِ کیٛاہ آسہِ وارِ منٛز کَرُن، سُہ ہاومو تۄہہِ بہٕ نیکسٹ ویٖڈیوَس منٛز۔ وۄنۍ تُل مےٚ ییٚمہِ جایہِ یہِ سورُے ژھۄٹھ تھوٚد، یَپٲرۍ چھِ یَتھ أڑِس دانہِ وَل کٔڑمٕژ، أڑِس چھِ کَڑنٕے۔ وۄنۍ چھُ فی الحال بیٚیہِ روٗد پٮ۪وان، وۄنۍ نیرو گَرٕ۔ ٹماٹر تہِ تھٲے اَسہِ یَتھ منٛز صاف تہٕ پاک پٲٹھۍ بٔرِتھ، یِم چھٔلۍ اَسہِ۔ أزیُک ویٖڈیو اگر میانٮ۪ن ویٖوَرسَن اَصٕل باسہِ، تِم کَرَن چینل سبسکرایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات، توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ بیٚیہِ کَس کَس چھِ سٲنۍ وٲر پَسنٛد یِوان، سُہ ٲسۍزیو کمنٹَس منٛز ضروٗر وَنان۔